ایشو سٹھا ہم ویڈیو ونکس یوس میں تو ہتا وات نام نش کوشش کر یوس کیک امپورٹنٹ اگز کتس میں تو اس کرنی شیئر حالانکہ میں کور ان بروتے اک ویڈیو تو اس اوترے زدر دو گئی یت میں اک میسج پن طرف کے ونن اس میں سکور میں کوشش تو ہتا کنوے کرنی مگر میں باسو بت پنی جائے کہ شاید یہ سب کنوے یا سانوس کرن سگون شاید صحیح طریقے سے کنوے کے بیاہ کت سٹھا امپورٹنٹ اس میں یہ ضروری ون چونکہ میں ون ام بروہ تے کہ یہ کیسا گو سوشل میڈیا پہ اٹ واز ناٹ انٹینشنل ات مز اس میں کہیں تے اراد کنس تے کنس دل دکھاؤن یہ کیسا گو اٹ واز کمپلیٹلی ان انٹینشنل مش یاد یم سات یہ پرینک اس کر 7:30 بجے گئی اپلوڈ یہ گے سانے سوشل میڈیا ہینڈلس پہ اپلوڈ گسان آن یوٹیوب چینل یہ گئی 7:30 بجے اپلوڈ 7:30 پہ 7:50 منٹ جسٹ 20 منٹ یہ فیس بک پیجو تہ پائی یہ کرم وائرل ایوری ویئر اٹ واز یتھے اس فون آئے یتھے میسیجز آئے کہ اتھ ہسا ات کن پرابلم سینٹیمنٹس ہسا کتام ہرٹ گسان لکن لکن ہسا پسند یہ پرینک کران کہین اللہ گواہ اللہ گواہ یہ تہ کن جائے اس پن کھان تہ سورس اس پنو ہینڈلو پہ وول اس ود ان 20 منٹس سن یوٹیوب چینل سن فیس بک پیج سن فیس بک ہینڈل یہ سبوت تک مگر کی چیز یم زن سنس اختیارس مز کہین یم زن اس سنس اتھس مز چھن کہین مگر تھی ہیکو پنن یارن دوستن تہ پرسیت یم زن یم فیس بک پیج چلاوان چھ مے چھ پان پرسنل میسیج اکس اکس تان رسنس اکس بجس تان کرم سارنی کہ مہربانی کرت اس وول پنو ہینڈلو پہ ام خود یہ گیس زیاد زیادہ وائرل یہ وائد لکن تان یہ وول تو پنو ہینڈلو پہ واریا کور تک مز کوپریٹ تہ واریا وول تہ واریا وول نہ کہین مے چھ تو اس تک ضروری کت کرن جسٹ بیئر ود می جسٹ فور اے منٹ السلام علیکم عمر صاحب بہت 93.5 ریڈ ایف ایم پہ رئیس محیدین عمر صاحب بہت 93.5 ریڈ ایف ایم پہ رئیس محیدین اوتر کر میں تو کال تھی ٹھیک اصل پڑی چھو ٹھیک اہن ٹھیک پہ شکر خدا کن عمر صاحب تہ یاد یم دہ اس گنک دہ تہ پرینک کال کر تم پہ تہ یاد تہ پائی کہ سوشل میڈیا پہ کیا ونکس چلان تم پہ اس پرینک کال تہ ست کر تم پہ ونیک تان مے کورا تہ زان دہن مز فون یا میانہ طرف آو تہ کال یم دہ پرینک کور تم دہ اچھا عمر صاحب تہ مے یاد مے کیا ونیو تہ یم دہ مے تہ کال کور معافی دین بہت ونکس تہ ست کت کران پوز ونزو دلس پہ ات تھت میون ما شرارت تہ دلس مز ما مے متعلق کھان مل تہ میان ست ما تہندس دلس ٹھیس لوگمت بس مے دلس پہ بار اک تو مے دپ یہ لوچرا بہ کت کر سی سٹھا شکریہ سٹھا شکریہ عمر صاحب بہ کر انشاء اللہ تہ ست کر بہت کت تو انشاء اللہ کرو ملاقات تہ سٹھا جلدی اللہ تعالیٰ تین تہ خوش خوشحال دعائے خیر ازو کران بہ خدا سوال السلام علیکم
یِم اَسہِ عُمر صٲب یِمن سۭتۍ پٔتمہِ لَٹہِ اَسہِ کَتھ کٔر. یہِ چھُنہٕ ضروٗری کہِ پرٛٮ۪تھ کانٛہہ کَتھ ترٛاوو أسۍ سوشَل میٖڈیاہَس پٮ۪ٹھ. مےٚ چھُنہٕ باسان کہِ پَبلِسِٹی خٲطرٕ کَرو أسۍ پرٛٮ۪تھ کانٛہہ چیٖز. عُمر صٲبَس ییٚمہِ دۄہ مےٚ تۄہہِ سۭتۍ کَتھ کٔر، ییٚمہِ دۄہ مےٚ پَنٕنۍ کَتھ تۄہہِ تام واتناونٕچ کوٗشِش کٔر، شامَس باسیٚو مےٚ کہِ شاید چھَنہٕ صحیح طورَس پٮ۪ٹھ کَنوے گٔمٕژ کَتھ کِہیٖنۍ. تہٕ مےٚ ووٚن تَمہِ ساتہٕ کہِ مےٚ چھُ سٮ۪ٹھاہ اَمہِ کَتھِ ہُنٛد اَفسوٗس. بہٕ چھُس سۄے کَتھ بیٚیہِ تہِ وَنان، اِٹ واز ناٹ اِنٹٮ۪نشنَل، بِلکُل کُنہِ طٔریٖقَس منٛز چھُنہٕ اَسہِ اِرادَے کانٛہہ عُمر صٲب یا بَدَل کانٛہہ نَفَر کانٛہہ تہِ ہٲٹ کَرُن کُنہِ تہِ طٔریٖقہٕ. مےٚ چھُ وٕنہِ تہِ تَمیُک اَفسوٗس. بہٕ چھُس سُہ بانٛڈ بیٚیہِ دۄہراوان، تہٕ یہِ بانٛڈ چھُ اِنشاء اللہ میٛانہِ طرفہٕ بِلکُل تِتھَے کٔنۍ مضبوٗط یُس وٕنیُک تام تہِ اوس. آی لَو یوٗ فرٛام دَ کور آف ماے ہاٹ. تہٕ اِنشاء